باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ 7th Urdu ہے یہ۔ آج ہم پڑھ رہے ہیں پرندے کی فریاد۔ علامہ اقبال کی ایک نظم ہے، جس میں وہ پرندے کی فریاد ہمیں بتا رہے ہیں کہ پرندے کی کیا فریاد ہے۔ فریاد ہم اس آواز کو کہتے ہیں جب انسان کسی مشکل میں پھنس جاتا ہے، تو پھر جو آواز اس کے دل سے نکلتی ہے، اس کو فریاد کہتے ہیں۔ کون سی فریاد کرتا ہے؟ پہلا شعر ہم پڑھیں گے۔ آتا ہے یاد مجھ کو گزرا ہوا زمانہ، وہ باغ کی بہاریں، وہ سب کا چہچہانا۔ پرندہ جو ہے، یہ قفس میں پھنس گیا ہے، پنجرے میں پھنس گیا ہے، کسی صیاد نے اس کو قید کر لیا ہے۔ اب یہ اپنے گزرے ہوئے زمانے کو، اپنے زمانے ماضی کو یاد کرتے ہوئے فریاد کرتا ہے، کہتا ہے کہ جو وہ گزرا ہوا زمانہ ہے، جب میں آزاد تھا اور میں اپنی خوشی سے جو چاہتا کرتا، وہ وقت جب مجھے یاد آتا ہے، آتا ہے یاد مجھ کو گزرا ہوا۔ یہِ چھُ وَنان کہِ مےٚ چھُ یاد پٮ۪وان سُہ وقت یُس پَتھ کُن گُزریومُت چھُ، یَتھ وقتَس منٛز بہٕ عٲش اوسُس پنٛنِس ٲلِس منٛز کران۔ وہ باغ کی بہاریں، سُہ باغُک یُس سُہ بہار اوس، سُہ چھُ مےٚ پٮ۪وان یاد، تِکیٛازِ مےٚ چھُنہٕ دِل لگان أکسٕے جایہِ کینٛہہ۔ میٛٲنۍ کٲم ٲس، اَکہِ لنٛجہِ پٮ۪ٹھ اوسُس بہٕ بیٚہوان تہٕ بیٚکِس پٮ۪ٹھ اوسُس وۄتھان، بیٚکِس پٮ۪ٹھ اوسُس وۄتھان تہٕ بیٚہوان بیٚکِس پٮ۪ٹھ۔ بہٕ اوسُس نہٕ أکسٕے جایہِ بیٚہوان کینٛہہ، بہٕ اوسُس باغو مٔنٛزۍ پھیران۔ مےٚ چھِ پٮ۪وان تِم دۄہ یاد۔ وہ سب کا چہچہانا، بیٚیہِ چھُ مےٚ پٮ۪وان ساروِیَن ہُنٛد سُہ کرٛٮ۪کہٕ ناد کَرُن، ساروِیَن ہُنٛد سُہ بولہٕ بوش کَرُن، ساروِیَن ہٕنٛز سُہ آواز کَرٕنۍ اِکٹھے، سُہ چھُ مےٚ یاد پٮ۪وان۔ تو جو پہلا شعر ہے علامہ اقبال کا، اس میں شاعر پرندے کی فریاد میں یہ کہتے ہیں کہ سُہ گُزورمُت وقت، یُس پتھ کُن سُہ حسیٖن وقت چھُ، سُہ چھُ مےٚ پٮ۪وان یاد۔ یہِ چھُ اِنسان سٕنٛز فطرتٕے کہِ اِنسانَس چھُ ہمیشہ یُس اصل وقت چھُ آسان، سُہ چھُ یہِ بار بار یاد کران، سُہ چھُ أمِس یاد روزان۔ اَتھ منٛز چھُ یہِ وَنان، سُہ گُزریومُت وقت ہسا چھُ مےٚ یاد پٮ۪وان، ییٚلہِ أسۍ باغس منٛز ٲسۍ آسان تہٕ باغ ٲسۍ بہارو سۭتۍ بٔرِتھ آسان۔ بیٚیہِ ہسا چھُ مےٚ ساروِیَن ہُنٛد سُہ اَسُن گِنٛدُن ترٛکُن پٮ۪وان یاد۔ آزادیاں کہاں وہ اب اپنے گھونسلے کی، اپنی خوشی سے آنا، اپنی خوشی سے جانا۔ آزادیاں، آزادی ہر ایک کا بنیادی حق ہے۔ پرندہ اپنے ان آزادی کے دنوں کو یاد کرتا ہے۔ تہٕ وَنان چھُ کہِ ییٚلہِ بہٕ آزاد اوسُس، مےٚ یِژھ پٲرۍ مرضی ٲس گژھان، تِژھ پٲرۍ اوسُس بہٕ نیران پننہِ اَمہِ آلہِ منٛز۔ یِژھ پٲرۍ مےٚ مرضی ٲس گژھان، تِژھ پٲرۍ اوسُس بہٕ واپس یِوان۔ مگر وۄنۍ ہسا چھُنہٕ، یَنہٕ پٮ۪ٹھ بہٕ یَتھ قٲدَس منٛز لوٚگُس، تَنہٕ پٮ۪ٹھ نہ سا چھَنہٕ تِم آزٲدی روزمٕژ کینٛہہ۔ یُس ہسا مےٚ پننِس تَتھ گَرَس منٛز آرام اوس، یُس ہسا مےٚ پننِس تَتھ گَرَس منٛز سُہ سکوٗن اوس، سُہ چھُنہٕ وۄنۍ میسر۔ کیٛازِ؟ آزادیاں کہاں وہ اب اپنے، پننہِ تِم آلِکۍ یِم تِم آزٲدی آسہٕ، سُہ کَتہِ چھُ وۄنۍ؟ وۄنۍ چھُنہٕ سُہ۔ تَتہِ کُس آزٲدی ٲسٕس؟ اپنی خوشی سے آنا، اپنی۔ یِژھ پٲرۍ مرضی گژھِ ہے تہٕ یی ہے گَرٕ، یِژھ پٲرۍ مرضی گژھِ ہے تہٕ نیرِ ہے چکرس۔ ییٚتہِ چھُنہٕ تہِ کینٛہہ۔ ییٚتہِ چھُ قٲد، ییٚتہِ یِژھ پٲرۍ یَلہٕ ترٛاونَس، تِژھ پٲرۍ چھُس نیرُن، یِژھ پٲرۍ بنٛد کرنَس، تِژھ پٲرۍ چھُس بنٛد بیٚہُن۔ لگتی ہے چوٹ دل پر، آتا ہے یاد جس دم، شبنم کے آنسوؤں پر کلیوں کا مسکرانا۔ اَمہِ پتہٕ چھُ یہِ پننہِ اَمہِ چمنٕچ تِم کتھ، پرٛانہِ کتھ یاد کران تہٕ پتہٕ چھُ ونان، دپان چھُ، مےٚ ہسا چھُ دِلس زبردست چوٹ لگان تِژھ پٲرۍ، یِژھ پٲرۍ مےٚ یاد چھُ یِوان دم وقت۔ میرے دل پر اس وقت چوٹ لگتی ہے جب مجھے وہ وقت یاد آتا ہے۔ شبنم کے آنسوؤں پر کلیوں کا مسکرانا۔ جو کلی ہوتی ہے، کلی اس پھول کو کہتے ہیں جو ابھی کھلا ہوا نہ ہو۔ اس پر جب شبنم پڑتی ہے، پھر اس کے بعد جو دھوپ پڑتی ہے، تو ایسا لگتا ہے کہ جو کلی ہے وہ آنسو بہا رہی ہے۔ اور پھر جب اس پر دھوپ پڑتی ہے تو یہ چمک اٹھتا ہے۔ تو یہی کہتا ہے، اس کو تشبیہ دی ہے کہ یُس ہسا باغس منٛز بہٕ، یتھ باغس منٛز بہٕ آسان اوسُس، صُبحٲے صُبحٲے ییٚلہِ بہٕ وۄتھان اوسُس، ییٚلہِ بہٕ یِمن وٕنۍ اَڑٕ پھلٮ۪ن پوشن پٮ۪ٹھ وٕچھان اوسُس، یِمَن پٮ۪ٹھ ٲسۍ تِم شبنمٕکۍ قطرٕ آسان، زَن تہِ اوس آسان أمۍ اوٚش ہوٚرمُت۔ سُہ اوٚش ہارُن یُس چھُ، تہٕ بہٕ اوسُس تَتھ پٮ۪ٹھ پَتہٕ اَسان آسان، تَتھ پٮ۪ٹھ بِہِتھ، سُہ ہسا چھُ مےٚ یاد یِوان۔ تو یہ تین شعر ہم نے پڑھے۔ پہلے شعر میں علامہ اقبال نے پرندے کی یہ فریاد بتائی ہے کہ اسے گزرا ہوا زمانہ یاد آتا ہے، اپنا باغ یاد آتا ہے، اپنا چہچہانا۔ دوسرے میں اسے اپنی آزادیاں یاد آتی ہیں جو اب اسے کھو گئی ہیں، اپنی خوشی سے آنا، اپنی خوشی سے جانا۔ تیسرے میں وہ اپنے چمن کو یاد کرتے ہوئے اور چمن کی خوبصورتیوں کو بیان کرتے ہوئے اپنے دل کی بات کہتا ہے اور اپنے دل کی آگ بجھاتا ہے اور کہتا ہے کہ مجھے اس وقت بہت چوٹ لگتی ہے جب مجھے اپنا چمن یاد آتا ہے، اور چمن میں وہ کلیوں پر جو شبنم کا گرنا اور پھر میرا مسکرانا، یہ سب مجھے یاد آتا ہے۔ تو آج کے لیے اتنا ہی، انشاءاللہ کل پھر ملیں گے۔ فی امان اللہ۔